يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله تعالى عليه وسلم: إذا تجوز العبد فقد استكمل نصف الإيمان، فليتق الله في النصف الباقي. وقال عليه الصلاة والسلام: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة. وقال النبي صلى الله تعالى عليه وسلم: النكاح من سنتي، فمن رغب عن سنتي فليس مني. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اسلامس منٛز چھُ نکاح عبادت۔ توجہ کٔرِو۔ فرمو رسول اللہ صلی اللہ علیہ وسلم ارشاد: إذا تجوز العبد، ییٚلہِ کانٛہہ بندٕ نکاح کران چھُ، فقد استكمل نصف الإيمان، أمۍ سُنٛد نصف ایمان چھُ مکمل گژھان۔ فليتق الله في النصف الباقي، باقی نصفس متعلق کھوژِن ذاتِ پاکِ حضرتِ اللہ جل شانس۔ توجہ کٔرِو۔ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، اگر مےٚ پتہ لگہِ یتھ دُنیاہس منٛز چھِ مےٚ یقینی طور وۄنۍ 10 دۄہ، یعنی امہِ پتہٕ چھُ مرُن۔ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، گۄڈٕ کرٕ بہٕ نکاح، ادٕ مرٕ بہٕ۔ کیازِ؟ بہٕ چھُس نہٕ یژھان نصف ایمان ہٮ۪تھ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز گژھُن کینٛہہ۔ یعنی یِم ٲسۍ نکاحس اتھ تناظرس منٛز وٕچھان کہِ نکاح چھِ ایمانٕچ تکمیل۔ اللہ اکبر۔ بلکہ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ کانٛہہ بندٕ نکاح کران چھُ، پتہٕ چھُ زٕ رکٲژ نماز پران۔ أمۍ سٕنٛز یِم زٕ رکٲژ چھِ ہُمِس بے نکاح سٕنٛدیو 70 رکٲژو کھۄتہٕ بہتر تہٕ افضل۔ کیازِ ہُہ چھُ نصف ایمان ہٮ۪تھٕے نماز پران، یہِ چھُ تکمیل ایمان سان نماز پران۔ گویا نکاح کہِ برکت چھُ اللہ تعالیٰ أمۍ سٕنٛدٮ۪ن عبادتن منٛز تہِ وزن پٲدٕ کران، یعنی اپٲرۍ تہِ چھُ نکاحس فٲیدٕ۔ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم، پتہٕ اگر اللہ تعالیٰ اہل و عیالُک بار تہِ ترٛایس، پتہٕ پرِ زٕ رکٲژ نماز، أمۍ سٕنٛز یِم زٕ رکٲژ نماز چھُ ہُمِس بے نکاح سٕنٛدیو 72 رکٲژو کھۄتہٕ تہِ بہتر افضل۔ یعنی اپٲرۍ تہِ چھُس اللہ تعالیٰ نہِ یہِ فٲیدٕ تھوٚومُت۔ ییٚتہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نکاحٕچ ترغیب دِوان، تتہِ ٲسۍ یہِ تہِ فرماوان، ژٕ کس سۭتۍ کرکھ نکاح؟ توجہ کٔرۍزیو۔ بیٚیہِ کِتھ پٲٹھۍ کرکھ نکاح؟ ییٖژ ہن روٗز اَسہِ ساروٮ۪ن یاد، النكاح من سنتي، یہِ روٗد اَسہِ ساروٮ۪ن یاد۔ یہِ چھُ کارڈن پٮ۪ٹھ آسان لیکھِتھ اور یِمن کھٔزٕر تہٕ یِمن گۄژرن پٮ۪ٹھ تہِ آسان لیکھِتھ، لیکن باقی زٕ چیٖز مٔشرٲے اَسہِ، کس سۭتۍ کرو تہٕ کِتھ پٲٹھۍ کرو۔ یِم زٕ چیٖز تہِ پزن یاد تھاوٕنۍ، کیازِ نکاحُک براہ راست اثر چھُ اُمتس پٮ۪ٹھ پٮ۪وان۔ توجہ کٔرۍزیو۔ اگر ٹھیٖک گوٚو، اُمتس واتہِ فٲیدٕ۔ اگر ٹھیٖک یہِ گوٚو نہٕ کینٛہہ، تیٚلہِ چھُ اُمتسٕے نۄقصان تُلُن۔ یعنی مےٚ چھُ سمجھاوُن یہِ کتھ کہِ اسلامس منٛز کیٛاہ چھُ نکاحُک تصور۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، تنكح المرأة لأربع، أکِس خاتوٗن سۭتۍ چھُ ژورن چیٖزن ہٕنٛدِس بُنیادس پٮ۪ٹھ نکاح گژھان۔ لمالها، گۄڈٕ کیٛاہ چھُ وٕچھان؟ مال۔ پتہٕ گوٚو لجمالها، خوٗبصوٗرتی۔ لحسبها، حسب و نسب۔ لدينها۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، فاظفر بذات الدين، تم دین کو لے کر کامیاب ہو جاؤ۔ یعنی کوٗر وٕچھنہٕ خٲطرٕ ییٚلہِ نیران ٲسِو، کیٛاہ چھِو وٕچھان؟ یہِ چھُنہٕ صرف دۄن اِنسانَن ہُنٛد رَلُن آسان کینٛہہ، بلکہِ اَمیُک براہ راست فٲیدٕ یا نۄقصان چھُ اُمتَس پٮ۪وان تُلُن۔ ییٚتہِ چھُ اَکھ گورنر گُزریومُت، أمِس اوس ناو نجم الدین ایوب، سٲری پٔرِو رحمتہ اللہ تعالیٰ۔ یہِ چھُنہٕ خانٛدر کران کینٛہہ، بوے چھُس وَنان، تٔمِس اوس ناو اسد الدین ایوب۔ دَپان چھُ، بٲے جانا، ژٕ کیٛازِ نہٕ نکاح کران؟ یہِ چھُس واپس وَنان بوے، دوٚپنَس، وُنہِ چھَنہٕ مےٚ تِژھ لڑکی میلان یَس سۭتۍ بہٕ نکاح کرٕ ہا۔ ژےٚ کِس لڑکی گژھی نکاح کرنہٕ خٲطرٕ آسُن؟ توجہ کٔرۍزیو، نکاحُک تصور کیٛاہ چھُ اسلامس منٛز۔ یہِ بوے چھُس واپس وَنان، میں ایسی لڑکی سے نکاح کرنا چاہتا ہوں جو میرا ہاتھ پکڑ کر مجھے جنت تک لے جائے۔ ییٚتہِ چھا مہرازن ہٕنٛدِس ذہنس منٛز آسان؟ تِمو چھُ گۄڈٕنیتھٕے آسان پلان بنٲومٕتۍ، ہنی موٗن مناونہٕ خٲطرٕ کوٚت چھُ اَسہِ گژھُن، کتھ شہرس چھُ گژھُن، کتھ ہوٹلس چھُ گژھُن، کتھ پارکہِ منٛز چھُ گژھُن۔ بیٚیہِ توجہ کٔرۍزیو، بیٚیہِ چھُس بہٕ یژھان مےٚ گژھِ ہے اللہ جل شانہ فرزند عطا کرُن، یُس فرزند بیت المقدسس آزاد کرِ۔ ہاں، توجہ کٔرۍزیو، اسلامس منٛز کیٛاہ چھُ نکاحُک تصور؟ اللہ اکبر۔ سانٮ۪ن چھا یہِ ذہنس منٛز آسان؟ اَمہِ عملہِ ہُنٛد براہ راست اثر چھُ کٔمِس، کَتھ پٮ۪ٹھ آسان؟ اُمتَس آسان تُلُن۔ اللہ اکبر۔ لہذا فٲیدٕ تہِ چھُ اُمتَس، اگر غلط گوٚو، تیٚلہِ چھُ نۄقصان تہِ اُمتَس۔ اَسہِ چھُنہٕ یِوان نہ سمجھ کِہیٖنۍ، نہ اثرات کۭتیاہ چھِ یِم نِکہٕے گژھان۔ حضرت مولانا یوسف صٲب سری پوٗرۍ رحمتہ اللہ تعالیٰ علیہ، حضرت مولانا الیاس رحمتہ اللہ تعالیٰ سُنٛد فرزند، یِمن آے مہمان، پننِس خٲدمس ووٚنُکھ، کینٛژھا کھٮ۪ن چٮ۪نُک نظم کر۔ جلدی جلدی منٛز یُتھُے أمِس کھٮ۪ن أمۍ اوٚن، أمِس لوٚگ نہ ٹھوٗنٛک تہٕ لوٚگُس برٛکھ، اوٚڑ پیوٚو پتھر، اوٚڑ پیوٚو مہمانن۔ اگر أسۍ آسو، کیٛاہ کروس؟ ژےٚ کر ٲسٕے کارس شوٗب آسان، دۄہے ٲسٕے بامبر آسان۔ یہِ فرمو، اتھ کیٛاہ فرموس؟ اپنی نماز کو درست کر لو۔ کتھ چھا سمجھ یِوان؟ نماز ہُنٛد اثر کیٛاہ چھُ؟ نماز سے باہر جو ٹھوکریں لگ رہی ہیں، اس وجہ سے تمہاری نماز حکم کے مطابق نہیں۔ وٕچھِو نماز ہُنٛد اثر کیٛاہ چھُ۔ یہِ چھُنہٕ فرموک، ان الصلاۃ تنہی عن الفحشاء، یعنی أنٛدرٕ چھُکھ ژٕ نماز پران، اَمہِ أنٛدرٕ نماز پرنُک اثر چھُ یہِ، نیٚبرٕ ہیٚچھ رُکٲیی ژےٚ یہِ بے حیٲیی تہٕ بُرٕ کامیو نِش۔ گویا اگر نماز پرنہٕ باوجوٗد أسۍ وُنہِ بُرٕ کامیو نِش چھِنہٕ رُکان کینٛہہ، اَمیُک مطلب گوٚو میانہِ نمازِ منٛز چھِ خرٲبی، وُنہِ چھَنہٕ میٲنۍ نماز تہِ معیارٕچ کینٛہہ۔ یُس نماز مےٚ بُرٕ کامیو تہٕ بُرٲیی نِش رُکایہِ، نتہٕ چھُ اللہ تعالیٰ سُنٛدُے وعدٕ۔ وٕچھِو کوٚت ٲس اہلِ دِلن ہٕنٛز نظر آسان۔ بہرحال، یہِ گوٚو اَتہِ اَمہِ شہر کِس مفتی اعظمس اَکہِ دۄہ مُلاقات کرنہٕ خٲطرٕ۔ دورانِ گفتگو آیہِ اکھ باپردٕ لڑکی، توجہ کٔرۍزیو۔ یہِ مفتی صٲب چھُ أمِس کورِ بچس ونان، گوٚبریا، مےٚ ژےٚ دیٖندار لڑکہٕ سوزیٛامے، ژےٚ کیٛازِ کوٚرتھن سُہ رِجیکٹ؟ وٕچھِو کوٗر کِژھ ٲس۔ یہِ کوٗر چھَس واپس ونان، حضرت، وہ لڑکا میرے معیار کے مطابق نہیں تھا۔ غور چھُنا بوزان؟ دَپان، ژےٚ کیُتھ لڑکہٕ گژھِ نکاح کرنہٕ خٲطرٕ آسُن؟ وٕچھِو کوٗر کِژھ ٲس۔ دَپان چھُس، میں ایسے لڑکے سے نکاح کرنا چاہتی ہوں جو میرا ہاتھ پکڑ کر مجھے جنت تک لے جائے۔ سانٮ۪ن کورٮ۪ن چھُ گۄڈٕنیتھٕے آسان ذہنس منٛز ڈیڈا، مےٚ گژھن 20 سوٗٹ، 20 چپلہِ آسنہِ، مٲنٛز گژھم یِتھ پٲٹھۍ لاگٕنۍ۔ یِہِنٛدۍ نکاح چھِ اَتے پٮ۪ٹھ شروٗع گژھان، اَتے پٮ۪ٹھ فنا گژھان۔ اَمہِ علاوٕ چھُنہٕ۔ ییٖژ محنت اور مشقت کرنہٕ باوجوٗد چھُ پتہٕ دَپان، اگر یِمے زٕ ٹھیٖک روزان تہٕ اَسہِ ٲس باقین تسلی، کِنہٕ نہ؟ سُہ کَتہِ گوٚو اُمت مدِ نظر، اُمتُک فٲیدٕ مدِ نظر؟ بیٚیہِ توجہ کٔرۍزیو، یہِ کوٗر چھَس وَنان، بیٚیہِ حض گژھِ ہے مےٚ اللہ تعالیٰ فرزند عطا کَرُن، یُس فرزند بیت المقدسس آزاد کرِ ہے۔ وٕچھِو نکاح وِزِ کیٛاہ نیت گژھِ آسٕنۍ۔ اَسہِ کیٛاہ نیت چھِ آسان؟ گٮ۪ونہٕ خٲطرٕ کُس اَنُن، تی چھِ آسان۔ مےٚ ؤنۍتو، ییٚمہِ نکاح شروٗعات خُسرٕ کران، تَتہِ کیٛاہ زینہِ پتہٕ؟ تَتہِ زینہ طارق بن زیاد، کِنہٕ حض؟ تَتہِ زینہ محمد بن قاسم، تَتہِ زینہ خالد بن ولید سی نفر، تَتہِ کٕم زینہِ تیٚلہِ؟ تَتہِ چھَنہٕ یِمَے رِندَے۔ اللہ کٔرِن آسان۔ اَتنَسٕے چھُ اَسہِ چوٗک گژھان، اَتنَسٕے چھُ اَسہِ ٹھوکر لگان۔ تَوَے چھُ پوٗرٕ اُمتَس چھِنہٕ آز رہبر تہٕ رہنما میلان کینٛہہ۔ کَتہِ میلان؟ اَتھ وَنان، لمحوں نے خطا کی، صدیوں نے سزا پائی۔ آز سٲری پرٛاران، ہے، اُمتَس گژھِ ہے کانٛہہ محمد بن قاسمَس ہیوٗ رہبرا، صلاح الدین ایوبیَس ہیوٗ رہبرا، کَتہِ میلن تِم؟ تَمہِ خٲطرٕ گژھِ زٔمیٖن تیُتھُے آسُن، ییٚتہِ فصل تہِ تیُتھُے کھسہِ۔ اللہ اکبر۔ وٕچھِو، کِژھ آسہٕ کورِ تَتھ زمانَس منٛز آسان۔ اللہ کٔرِن آسان۔ تَتھ زمانَس منٛز، ییٚمہِ ساتہٕ کورٮ۪ن اوس نا خلوتُک وقت آسان، فٲرِغ وقت آسان، تِم کیٛاہ ٲسۍ کران؟ تِم آسہٕ قلم تُلان تہٕ کاغذ تُلان، أتی آسہٕ روزانہٕ اکھ اکھ زٕ زٕ صفہٕ ٲسۍ قرآن پاکٕکۍ آسان نا تحریر کران روزان۔ پتہٕ ٲسۍ 2 ؤری، 2 ؤری لگان، کیٛازِ تَتھ زمانَس منٛز تہِ اوس مُسلمانَن ہُنٛد تعداد لَچھِ بوٚدُے، کَرور بوٚدُے آسان۔ پرنٹنگ پریس ٲسۍ نہٕ کِہیٖنۍ، ییٚتہِ قرآن پاک نا تیار گژھان۔ یِم اُمتَس تام یہِ پرنہٕ خٲطرٕ قرآن کَتہِ اوس میلان؟ یِم کورِ کیٛاہ آسہٕ آسان، یِم فالتوٗ وقتَس منٛز آسہٕ قلم کاکُد تُلان، أتی آسہٕ روزان اکھ اکھ زٕ زٕ صفہٕ کیٛاہ کران؟ تحریر آسہٕ کران، الفاظ ٲسۍ تحریر کران۔ ؤری 2 ؤری ٲسۍ لگان تَتھ قرآن پاک تیار گژھنَس۔ پتہٕ ییٚمہِ ساتہٕ یہِ قرآن پاک یہِ کوٗر پننِس خلوتَس منٛز، یَتھ فٲرِغ وقتَس منٛز مُکمل ٲس کران، مول ٲسۍ أتھۍ قرآن پاکَس جلدٕ کران۔ پتہٕ ییٚمہِ ساتہٕ یہِ کوٗر رۄخصت گٔژھِتھ کوٚت ٲس گژھان؟ وٲرِو ٲس گژھان، یِہوٚے قرآن پاک ٲسۍ أمِس کورِ بطورِ جہیز سۭتۍ دِوان۔ یہِ ٲس اَمہِ کَتھِ ہٕنٛز علامت آسان، أمۍ کورِ چھُ پننٮ۪ن خلوتن ہٕنٛز حفاظت کٔرمٕژ۔ مےٚ ؤنِو، ییٚمہِ ساتہٕ یُس کوٗر یہِ دولت ہٮ۪تھ کوٚت گژھِ؟ وٲرِو گژھِ، انقلاب یِیا کِنہٕ کِہیٖنۍ؟ ییٚمہِ ساتہٕ أمۍ سٕنٛزے کھۄنہِ منٛز پگاہ نٔے شُرۍ آسن، بچہٕ آسن، یہِ کِژھ تربیت کرِ تِمن؟ اُمتس میلہِ نا رہبر تہٕ رہنما کِنہٕ نہ؟ اللہ کٔرِن آسان۔ توے گژھو سمجھِنۍ، حضوٗرو کیٛازِ فرموو صلی اللہ علیہ وسلم، "فاظفر بذات الدین"، تم دین کو لے کر کامیاب ہو جاؤ۔ کیٛازِ؟ اَمہِ نِکاحُک براہ راست اثر چھُ اُمتس پٮ۪ٹھ۔ اگر رُت گوٚو، فٲیدٕ واتہِ اُمتس، اگر نہٕ رُت گوٚو، نۄقصان چھُ اُمتس۔ توے گژھو بڑٕ ہٮ۪س کرٕنۍ۔ ییٚمہِ رِشتٕچ شروٗعات واٹس ایپ کرِ، ییٚمہِ رِشتٕچ شروٗعات فیس بُک کرِ، تتھ منٛز کوٗتاہ خٲر گژھِ پگاہ آسُن۔ توے چھُ بڑٕ نا سٲنۍ نوجوان تہِ بہٕ ونان، سنبھل سنبھل کر تُلِو قدم۔ کیٛاہ تُلِو؟ سنبھل سنبھل کر تُلِو قدم۔ اللہ اکبر۔ یہِ چھُ أکِس گۄناہ کرُن تہٕ مگر سزا چھُ پتہٕ نسلن اَمیُک تُلُن۔ اللہ کٔرِن آسان۔ گورنر چھُنہ اَتہِ پرٛاران۔ أمۍ بوٗز نا، دوٚپنَس، "حضرت، وۄنۍ کَتھ چھُ أمِس نا لٔڑکَے ژھانٛڈُن، میٛانہِ طرفہٕ دِیِو أمِس پیغامِ نکاح، میٛانہِ طرفہٕ دِیِو کٔشیٖرِ منٛز چھُنہٕ گۄڈٕ 30 ؤرِین تام نِکہُک تصوُر آسان کینٛہہ، دَپان ییٚتہِ چھِ نِکۍ۔ مےٚ ؤنۍتو خۄداے سٕنٛدِ پاسہٕ، آز چھا نیُک کانٛہہ؟ دُنیا کَتھٕے چھُو نہٕ کَران، خٲرٕے چھا؟ خبر میٛٲنۍ کَتھ چھا سَمٕجھ یِوان؟ کَتہِ کِہیٖنۍ نہٕ، تیٚلہِ کَرٕ بہٕ دُعا۔ نہ، ٹھیٖک چھُ۔ کِنہٕ حظ؟ 30 ؤرِین تام چھُنہٕ ییٚتہِ نِکہُک آسان تصوُر کِہیٖنۍ۔ پَتہٕ ییٚلہِ 30 ؤرۍ ژھانٛڈنہٕ خٲطرٕ نیران چھِ، 2-5 ؤری چھِ لَگٲنی، أتی کوٗتاہ کال گوٚو؟ 35 ؤرۍ ییٚلہِ کُنہِ جایہِ برابٔدی یِوان، پَتہٕ یِوان مےٚ مَدرَس منٛز، دَپان، یِمَن وُچھ تہٕ حظ وۄنۍ سِتارٕ۔ بہٕ چھُسَکھ دَپان، 35 ؤرِین چھِ یِمَن واریاہ تارَک آمٕتۍ بوزنہٕ۔ وۄنۍ چھا مےٚ 35 ؤرۍ تہِ تارکھٕے وُچھُن؟ بہٕ چھُسَکھ دَپان، چلو، تُہُنٛد تمنا تہِ کَرو پوٗرٕ، شام پَتہٕ ییٖزیو۔ دَپان، کیٛازِ؟ مےٚ چھِ تارَک کَتہِ چھِ نیران؟ آسمانَس پٮ۪ٹھ شام پَتَے، پارکہِ منٛز بیٚہمو، یہِ وُچھُن تہِ نہٕ وُچھان، یہِ نہٕ وُچھُن، تٔتھۍ چھِ أسۍ پَتہٕ لٔگۍمٕتۍ۔ توجہ کٔرۍزیو، بہٕ چھُس نہ بار بار نِکہُک تصوُر سَمجھو۔ اَسہِ چھِ اللہ تعالیٰ ہَن تٔتھِس أکِس علاقَس منٛز پٲدٕ کٔرمٕتۍ، ییٚتہِ ہمیشہِ ہر طرفہٕ بانٛگہٕ چھِ اَسہِ بوزنہٕ یِوان، چھَنہ گژھان؟ یہِ چھُ خۄداے سٕنٛز نعمت۔ اَسہِ کوٚر نہٕ زانٛہہ اَتھ پٮ۪ٹھ اللہ تعالیٰ شُکُر۔ وقت چھُ پَکان، اگر نہٕ أسۍ وُنہِ تہِ سنبھلے کینٛہہ، خبر یہِ نعمت ما چھیٚنۍ اَسہِ اللہ تعالیٰ۔ آز چھِ أسۍ نٮ۪بر نیران، بُتھِ چھِ اَسہِ مُسلمان نظرِ گژھان، یہِ چھِ نعمت اَکھ۔ یہِ بانٛگ بوزُن، مٔشیٖد بُتھ وُچھُن، یہِ کیٛاہ چھُ؟ گٔژھِو تِمن پرٛژھِو، یِمن نہٕ رٮ۪تہٕ وادَے بانٛگہِ ہٕنٛز آواز کَنَن چھِ گژھان کینٛہہ، تِم چھِ محروٗم گژھان، تِم چھِ ترسان آسان۔ ترسان چھِ آسان۔ یِم رُکاوٹہٕ آیہِ، تِم گٔے دوٗر۔ اگر نہٕ کٲشِر وُنہِ تہِ سنبھلے کِہیٖنۍ، وقتَس پٮ۪ٹھ نِکاح کَرَن کِہیٖنۍ، بہٕ چھُس دَپان 60 ؤرۍ آسَن یِم کٔشیٖرِ منٛز اقلیتَس منٛز۔ کٲشُر چھُنہٕ دَپان، ہے، نیٚبرِمو کھیوٚو سورُے، پنجابیو کھیوٚو سورُے۔ تی چھا وَنان؟ بہٕ چھُسَکھ دَپان، کھٮ۪ن نہ، تِمَن نِش چھُ مین پاور۔ کیٛاہ چھُ؟ چیٖنَن کوٚر پوٗرٕ دُنیا بے چین۔ کیٛازِ؟ Because of main power. أسۍ کھوژنٲیِکھ لۄکچار پٮ۪ٹھ، دوٚپُکھ، دو ہی کافی اور سے معافی۔ یاد تھٲیزیو، آبادی میں ہی آبادی ہے، آبادی میں ہی۔ جاپانَس کُن کٔرۍزیو نظرا، جاپانُک رپورٹ چھُ، Japan is dying now۔ دَپان، ہے، تَتہِ چھُ بُڈَن ہُنٛد تعداد زیادٕ، لۄکٕٹۍ گٔے وۄنۍ۔ نٔے چھِنہٕ خانٛدرٕے مانان کَرُن۔ گویا اگر یُتھُے حال روٗد، 50، 100 ؤری جاپان مۄکلیو تٔتھۍ سۭتۍ۔ اَسہِ تہِ یی زوال اگر نہٕ أسۍ سَمجھو۔ وٕچھِو نِکہٕچ برکت کیٛاہ چھِ۔ اَمہِ سۭتۍ چھُ مُلُک آباد روزان۔ اَمہِ سۭتۍ چھِ روزان، یِم سانہِ ماجہِ آسنہٕ آسان، یُتھُے تِم 30 ؤرۍ چھِ گژھان آسہٕ، تِمن ٲسۍ پانٛژھ پانٛژھ شُرۍ آسان اللہ تعالیٰ ہن سوٗزمٕتۍ۔ آز ییٚلہِ 30 ؤرۍ یِم سفر شروٗع کوٚر، پتہٕ چھِ اکھ زٕ، تٔتھۍ پٮ۪ٹھ چھُ پٮ۪وان اکتفا کرُن۔ خبر صحیح چھا؟ گویا اَپٲرۍ تہِ وٕچھِو کیٛاہ معاملہٕ چھُ اَسہِ۔ یہِ چھُ سیٲسی معاملہٕ تہِ نِکاح سون بنیو۔ 2019 پٮ۪ٹھ بنیو نہٕ سون معاملہٕ نِکاح، کیٛاہ بنیو؟ یہِ چھُ من حیث القوم اَسہِ سونٛچُن۔ اگر نہٕ وُنہِ تہِ سونٛچو، أکِس عٲلمہٕ سٕنٛز نظر گژھِ 100 ؤری برونٛٹھ آسٕنۍ۔ اگر نہٕ عٲلمہٕ سٕنٛز نظر 100 ؤری برونٛٹھ آسہِ، بہٕ چھُس دَپان، تٔمِس چھُنہٕ تیٚلہِ علم، نہ عٲلم آسنُک دعویٰ کَرُن کینٛہہ۔ سُہ گژھِ اُمتَس آزے باخبر کَرُن۔ مےٚ چھُ اوترٕ پٮ۪ٹھ بَڑٕ پریشٲنی۔ 60 ؤرۍ، 70 ؤرۍ کیٛاہ آسہِ ییٚتہِ حال؟ کیٛازِ رُکاوٹ مۄکلے نہٕ؟ آز کُس رُکاوٹ چھُ؟ لہذا اگر أسۍ یَژھان چھِ یِم مسجد گژھن آباد روزُن، سون ییٚتیُک سُہ دیٖنی تشخص گژھِ ہے برقرار روزُن، تَمہِ خٲطرٕ چھُ وقتَس پٮ۪ٹھ پنٛنٮ۪ن بَچَن نِکاح کَرُن۔ بہٕ چھُس دَپان، 18 ؤری گٔے کوٗر تہٕ 21 وُہُر گوٚو لٔڑکہٕ، یِمَن گژھِ نِکاح یُن کَرنہٕ۔ اَتھ منٛز چھُ مَزٕ تہِ، اَتھ منٛز چھُ، اللہ کٔرِن آسان۔ بہرحال، نِکاح گوٚو، یِمَن ما سٲنۍ پٲٹھۍ سِتارٕ وٕچھِنۍ، نِکاح، توجہ کٔرۍزیو۔ یِمَن سوٗز اللہ تعالیٰ ہَن فرزند، یِمَن سوٗز اللہ تعالیٰ ہَن، أمۍ سٕے فرزندَس کوٚرُکھ ناو صلاح الدین۔ یِہوٚے لٔڑکہٕ بنیو بٔڑِتھ صلاح الدین ایوبی، سٲری پٔرِو رحمۃ اللہ تعالیٰ علیہ، ییٚمۍ بیت المقدس آزاد کوٚر۔ وٕچھِو نِکاحُک فٲیدٕ کوٗتاہ ووت اُمتَس۔ آز یُس نہٕ اُمتَس چھُنہ فٲیدٕ واتان کینٛہہ، سُہ چھُ نِکاحَس منٛز چھِ أسۍ چوٹ کھٮ۪وان۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، یِم چھِ راتَس گشتہٕ کران، تۄہہِ بوٗزمُت آسہِ، موج چھِ کورِ وَنان، دۄد کوتاہ درٛاو؟ دوٚپنَس، یوٗتُے، ڈِمانڈے واریاہ چھِ۔ دوٚپنَس، اَتھ رَلاو آب۔ یہِ کوٗر چھَس واپَس وَنان، عمرِ فاروق ٲسۍ یہِ وٕچھان۔ موج چھَس دَپان، ہَتَے یِمَن اَنہِ گَٹَن منٛز کَتہِ آسہِ عمرِ فاروق؟ یہِ کوٗر چھَس واپَس وَنان، اگر عمرِ فاروق چھِ نہٕ وٕچھان کینٛہہ، عمرِ فاروق سُنٛد رۄب چھِ وٕچھان۔ أتھۍ گَرَس ترٛوو نِشان حضرت عمرِ فاروق رضی اللہ عنہ۔ دوٚپُن، یُس کوٗر رٲژ ہٕنٛزَن تنہٲیَن منٛز کھۄژان چھِ، کٔمِس؟ ذاتِ پاکہِ حضرتِ۔ یِژھ کوٗر گژھِ ہے میٲنِس گرس منٛز نۄش بٔنِتھ یِنۍ۔ ییٚمہِ ساتہٕ أسۍ نۄش ژھانٛڈنہٕ خٲطرٕ چھِ نیران، گۄڈٕنیُک سوال چھُ مٔنٛزِم ییٚلہِ أسۍ آسان، کوٗر کیٛاہ کران چھِ؟ خبر یہِ چھا؟ مےٚ آو نہٕ یہِ سمجھا، کوٗر کیٛاہ گژھِ کرٕنۍ۔ یہِ کوٗر گژھِ پننِس عزتس تہٕ عصمتس رٲچھ کرن واجِنۍ آسٕنۍ۔ أمۍ سُنٛد سرمایہِ چھُ یِہوٚے، أمۍ سُنٛد زیور چھُ۔ آز چھِ أسۍ کاکد ژھانٛڈان، کریکٹر نہٕ کینٛہہ۔ أمۍ کوٗتاہ پوٚرمُت چھُ؟ بہٕ چھُس دپان، 40 ؤرۍ کتھ چھِ یِم ڈگری لگان پتہٕ؟ تَلہٕ حظ مےٚ ؤنِو۔ پتہٕ چھُنہٕ رِشتہٕ ڈگریو سۭتۍ پکان، یہِ چھُ سنجیدگی سۭتۍ پکان، برداشت سۭتۍ پکان، صبرٕ سۭتۍ پکان، اخلاقو سۭتۍ پکان، کردار سۭتۍ پکان۔ خبر صحیح چھا؟ صحیح حضرت۔ 40 ؤرۍ پٮ۪وان یِم ڈگری سنبھالنہِ۔ بہٕ تہِ اوسُس نا پران، بہٕ تہِ اوسُس۔ اللہ کرِ، یوٗتاہ یوٗتاہ زیادٕ علم آو، تیٖتۍ چھِ وۄنۍ طلاق زیادٕ کران۔ برونٛٹھ ٲسۍ نہٕ طلاق گژھان کینٛہہ۔ خبر صحیح چھا؟ لیکن اخلاق، گرٕ گرٛہستی ٲسۍ تِم زانان کِتھ پٲٹھۍ چھُ کرُن۔ سانٮ۪ن چھُنہٕ یہِ پتہ کینٛہہ۔ اللہ کٔرِن آسان۔ اتھ منٛز چھُ اخلاق تہٕ کردار کٲم کران۔ اللہ اکبر۔ حضرت عمر فاروق گٔے گرِ، پننِس لڑکس ووٚن، گوٚبریا، فلٲنۍ پارِ منٛز چھُ کوٗر، ژٕ وٕچھ اگر تٔمِس نکاح اوس کرنَے، فوراً دِ نکاحُک پیغام۔ مےٚ چھُ باسان اگر یہِ نکاح گوٚو، اُمتس واتہِ فٲیدٕ۔ حضرت عاصم، أمۍ کوٚر معلوٗم، نکاح اوس کرنَے، توجہ کٔرۍزیو۔ نکاحُک پیغام گوٚو، نکاح گوٚو، یِمن زاے بچی۔ یہِ بچی گٔے بالغ، أمِس تہِ کوٚرُکھ نکاح، أمِس زاو لڑکہٕ۔ یِہوٚے لڑکہٕ بنیو عمر ثانی، عمر بن عبدالعزیز، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، ییٚمہِ سٕنٛدِس زمانۂ خلافتس منٛز سٕہہ تہٕ ژھاوٕج اوس أکسٕے گاٹھس پٮ۪ٹھ ترٛیش چٮ۪وان۔ سٕہس ٲس نہٕ ہمت گژھان کہِ سُہ ترٛاوِ ژھاوجہِ حملہٕ، یہِ اوس عدل انصافُک اثر۔ یہِ اُمتس یُس یہِ ہیٖرٕ میوٗل نا، ڈایمنڈ، یہِ رہبر میوٗل، یہِ کَمہِ کہِ برکت میوٗل؟ ییٚلہِ نکاح درست گوٚو۔ آز چھِنہٕ نکاح درست گژھان کینٛہہ، توے چھُنہٕ اُمتس رہبر تہٕ رہنما، توے چھِ رہزن زٮ۪وان تتہِ۔ توے چھُ، اصل چھُ مےٚ سمجھاوُن یہِ نکاحُک تصور کیٛاہ چھُ اسلامس منٛز اور امیُک اثر کیٛاہ چھُ پگاہ اُمتس پٮ۪ٹھ پٮ۪وان، امیُک اثر۔ لہذا چھُ مےٚ گُزٲرِش ساروِین، نکاح کرنہٕ وِزِ گژھو ہوشس تہِ کٲم ہیٚنۍ، کرو تہِ، لیکن تِتھے پٲٹھۍ کرو، یِتھ پٲٹھۍ فرمو رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ یِتھ پٲٹھۍ فرمو، نکاحٕچ اہمیت، یہِ حظ یہِ چھُو تُہۍ بوزٲنی، مےٚ چھِ اکھ زٕ کتھٕ امہِ علاوٕ بیٚیہِ وننہِ۔ سُہ گوٚو، نکاح پتہٕ کیٛاہ چھُ خاندارس خاندارنہِ ہُنٛد حق؟ خاندارنہِ کیٛاہ چھُ؟ نکاح پتہٕ یُس خاندارس پٮ۪ٹھ گۄڈٕنیُک حق خاندارنہِ ہُنٛد چھُ، سُہ گوٚو ایفیکشن۔ کیٛاہ گوٚو؟ انفیکشن نہٕ۔ تَلہٕ سٲری ؤنِو کیٛاہ؟ ایفیکشن گوٚو اظہارِ محبت کرُن۔ پننِس بٲژس سۭتۍ گژھو۔ رسول اللہ صلی اللہ علیہ وسلمن آو پرٛژھنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، ساروی کھۄتہٕ زیادٕ محبت کُہُنٛد حظ چھُ تۄہہِ؟ فرمووُکھ عائشہ سُنٛد۔ کُہُنٛد؟ حضرتی۔ عرض کوٚر، أسۍ نہ چھُنہٕ گریُک پرٛژھان کینٛہہ، گرِ نٮ۪بر کُہُنٛد؟ فرمووُکھ عائشہ سٕنٛدِس مٲلۍ سُنٛد۔ حالانکہ بچپنُک یار کُس اوس؟ لیکن نکاح پتہٕ کوٚرُکھ یہِ رشتہٕ تہِ کٔمِس کُن منسوٗخ؟ اگر اَسہِ پرٛژھن ساروی کھۄتہٕ زیادٕ کُس چھُو تۄہہِ کھران، گۄڈٕنِچ نظر کٔمِس پٮ۪ٹھ پیٚیہِ؟ نہ، ایٖماندٲری سان ؤنۍزیو۔ کَس پٮ۪ٹھ پیٚیہِ؟ أکِس ساروِیَن آو آسُن، زنانہِ پٮ۪ٹھ۔ کیٛازِ؟ أمۍ چھِ معموٗلی پاپرٕ زٲلۍمٕتۍ۔ أمۍ چھِ معموٗلی۔ حضرت عائشہ فرماوان رضی اللہ تعالیٰ عنہا، بہٕ تہٕ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بعضا اِکوَٹَے کھٮ۪ن کھٮ۪وان۔ بہٕ ٲسٕس ماز پھوٚل پتھر ترٛاوان، یہِ ٲسۍ تُلان جناب رسول اللہ صلی اللہ علیہ وسلم پننہِ دستِ مبارکہٕ سۭتۍ۔ پتہٕ ٲسۍ معلوٗم کران، عائشہ، ژےٚ کٔمۍ لوگُتھ ٲس؟ تَتہِ ٲسۍ ماز پھٔلۍ بٔڑۍ آسان۔ یَپٲرۍ مےٚ ٲس اوس آسان لوگمُت، اَپٲری ٲسۍ دہنہِ مبارک لاگان محمد رسول اللہ۔ بہٕ ٲسٕس چٮ۪وان ترٛیش کُنہِ گیلس، نہ گِلاسس، پیالس یا کٹورس منٛز۔ حضور علیہ الصلوۃ والسلام ٲسۍ پننہِ دستِ مبارکہٕ سۭتۍ تُلان۔ پتہٕ کیٛاہ حرجہِ گٔیو؟ چمو نہ۔ عائشہ، ژےٚ کٔمۍ لوگُتھ ٲس؟ یپٲرۍ مےٚ ٲس اوس آسان لوگمُت، اَپٲری ٲسۍ دہنہِ مُبارک لاگان محمد رسول اللہ۔ ہے، یہِ نہ حظ چھُنہٕ چون تہٕ میون ٲس کینٛہہ، یہِ دہنہِ مُبارک چھُ کسُن؟ جناب رسول اللہ صلی اللہ علیہ وسلم۔ یتھ متعلق صحابہ فرماوان، ییٚلہِ أسۍ بچہٕ ٲسۍ زٮ۪وان، یِم بچہٕ ٲسۍ أسۍ دوران دوران واتناوان در دربارِ رسول اللہ صلی اللہ علیہ وسلم۔ تتہِ ٲسۍ تِم تہنیٖکُک سُنت کران، یعنی پننِس دہنہِ مُبارکس منٛز ٲسۍ کھٔزٕر یا ماچھ تراوان، پتہٕ ٲسۍ حضور علیہ الصلوۃ والسلام پننہِ انگُشتہِ مُبارکہٕ سۭتۍ تُلان، یِمن بچن ٲسن منٛز تراوان۔ صحابیات فرمان، ییٚلہِ یِم بچہٕ واپس ٲسۍ یِوان، اسہِ ٲس پننٮ۪ن بچن ہٕنٛدیو ٲسو منٛز شٮ۪ن شٮ۪ن رٮ۪تن نبوتٕچ خوشبو یِوان۔ ییٚتہِ چھُ قرأتُک امام، امام عاصم، امام رحمۃ اللہ تعالیٰ علیہ۔ ہر فنس چھُ پنُن امام، فقہس چھُ امام، حدیثن چھُ امام، یِتھے پٲٹھۍ چھُ علمِ قرأتُک مشہوٗر امام، امام عاصم۔ ییٚلہِ یہِ کلام اوس نا کران، أمۍ سٕنٛدِ ٲسہٕ منٛز ٲس نیران خوشبو۔ شاگردو کوٚر عرض، یہِ کتہِ چھُکھ انان؟ تِمو فرمووُکھ، ہے، اتھ نہ ٲسۍزیو نہٕ سنان، یہِ چھُ سِر۔ نہ حظ، أسۍ ہے تُہنٛدٮ۪ن علوٗمن ہٕنٛدۍ امیٖن، اگر نہٕ تُہۍ اَسہِ ؤنِو، تیٚلہِ کَس ؤنِو؟ فرمووُکھ، بہٕ اوسُس شۄنٛگِتھ، خوابس منٛز گٔے مےٚ زیارت جناب رسول اللہ۔ نبی کریم صلی اللہ علیہ وسلم فرموو مےٚ، عاصم، ژٕ چھُکھا میٲنِس اُمتس قرآن پرناوان، قرآن ہیٚچھناوان؟ اہن حظ۔ کَمہِ سۭتۍ؟ یہِ کیٛازِ؟ ییٚمہِ زبٲنۍ سۭتۍ۔ دوٚپنَس، تَلہٕ سا نزدیٖک اَن۔ خوابس منٛز دیُت میانہِ زبانہِ بوسہٕ رسول اللہ صلی اللہ علیہ وسلم۔ ینہٕ پٮ۪ٹھ بوسہٕ دیُتُکھ، تَنَے پٮ۪ٹھ گٔے میانہِ ٲسہٕ منٛز خوشبو جٲری۔ یہِ گوٚو نا خوابس منٛز بوسن ہُنٛد اثر۔ ییٚتہِ وٕچھِو حضوٗرن ہُنٛد مقام صلی اللہ، لیکن ازدوٲجی زندگی ہُنٛد معاملہٕ وٕچھِو کیٛاہ چھُ۔ کٲشُر چھُ دَپان، یُس زنانہِ ہُنٛد ژھیوٚٹ کھیٚیہِ، سُہ گوٚو بیوقوٗف۔ مےٚ کوٚرُکھ یارَس أکِس خانٛدر، 10-15 دۄہ گٔے، تَس ٲس موج سَمکھیٚم، دوٚپُن، دُنیا چھُکھ آسان واز پَران، أمِس یارَس تہِ کٔرۍزِ نصیحت، أمِس خٲرٕے چھا؟ دوٚپُن، یہِ چھُنہٕ زنانہِ نٮ۪نٛگلومُت۔ أمِس راتھ مےٚ ٹھیٖک وٕچھ۔ اَے دوٚپُن، یہِ بیوقوٗف اوس یہِ زنانہِ ہُنٛد ژھیوٚٹ کھٮ۪وان، خبر ترٛیش ہا وٕچھمُت اِکوَٹَے چٮ۪وان، دۄد ہا وٕچھمُت اِکوَٹَے چٮ۪وان۔ یِمَن ماجَن ہُنٛد تہِ چھُ عجیٖب حال۔ اگر کورِ تہٕ زامتٕرِس وٕچھن نا پانہٕ ؤنۍ اَسان گِنٛدان، کیٛاہ وَنَس؟ یہِ کیٛاہ دیٖندار چھُ؟ ٲسِو لٔسِو۔ اگر نیٚچوِس تہٕ نۄشہِ وٕچھن نا پانہٕ ؤنۍ اَسان گِنٛدان، کیٛاہ دَپنَس؟ أکیٛاہ رٲفِس تہٕ زٔنِنَس۔ میٛٲنۍ تھٲونَس نہٕ مایی، ہر طرفہٕ ژوٚٹُن۔ تَوَے چھُ سانٮ۪ن گَرَن منٛز فِتنہٕ۔ بہٕ چھُس ماجَن دَپان، ییٚتہِ تۄہہِ کورٮ۪ن مُتعلِق چھُ دِلَس منٛز وُسعت، تَتہِ گژھِ نۄشہِ مُتعلِق تہِ آسٕنۍ دِلَس منٛز۔ چھا کِنہٕ نہ؟ تَوَے چھُ سانٮ۪ن گَرَن منٛز فِتنہٕ۔ ہُمۍ سٕنٛدِ خٲطرٕ گٔے اَکھ گاگَل، کورِ ہٕنٛدِ خٲطرٕ، نۄشہِ ہٕنٛدِ خٲطرٕ کیٛاہ گٔے؟ تَس آسان ژھایَن تہٕ گرٛاین وٕچھان، خبر کیٛاہ کوٚرُن۔ اللہ کٔرِنۍ آسان۔ ماجَن پَزِ دِلَس منٛز وُسعت تھاوٕنۍ۔ ییٚتہِ کورِ مُتعلِق وُسعت، تَتہِ چھِ یہِ نۄش تہِ آسان بَڑٕ ارمانو سان آمٕژ، جذباتو سان آمٕتۍ۔ أمۍ سٕنٛدٮ۪ن جذباتَن تہٕ ارمانَن ہُنٛد تہِ پَزِ کیٛاہ تھاوُن؟ خیال تھاوُن۔ وۄنۍ بوٗزُو تۄہہِ آز وارٕ کارٕ۔ بوزنُے یوت چھا کِنہٕ عمل تہِ چھِ کرٕنۍ؟ انشاءاللہ عمل چھِ کرٕنۍ۔ آز چھُو تۄہہِ آوٕرۍ، پگاہ یُتھُے تُہۍ وارٕ کارٕ پنُن پنُن گرٕ گٔژھِو، پننٮ۪ن پننٮ۪ن خاندارنٮ۪ن ؤنۍزیو، آز کھٮ۪مو اِکوَٹے بتہٕ۔ وَنوٕ؟ پَتہٕ حض کَتھٕے چھَنہٕ گژھان۔ یہِ گوٚو ییٚتہِ حال، تَتہِ کیٛاہ آسہِ؟ یہِ ما چھُ سہل، یہِ چھُ 50 وٕہٕرۍ کھالُن، کیٛاہ حض؟ یہِ ما چھُ سہل کَتھا؟ یہِ چھُ 50 وٕہٕرۍ کھالُن۔ وۄنۍ کٔرِو تُہۍ وارٕ کارٕ ہِمتھٕے، پَتہٕ ؤنِو تُہۍ وارٕ کارٕ پننٮ۪ن پننٮ۪ن نہ گرِکٮ۪ن، آز کھٮ۪مو اِکوَٹے بَتہٕ۔ یُتھُے تِم گۄڈٕنِکۍ پھِرِ بوزَن نا، گۄڈٕ وٕچھَن تِم دولہٕ، آز کُس نوٚو چَنلا چھُ أمِس یِوان، یہِ کُس نوٚو سٹیشن آو۔ 50 ؤرِین کوٚر نہٕ أمۍ یُتھ رولا زانٛہہ ادا، آز کیٛاہ گوٚو أمِس؟ پَتہٕ ییٚلہِ پانٛژھ شےٚ پھِرِ أسۍ تٔمِس اِصرار کَرو، نہ نہ، آز مانَے نہٕ بہٕ کینٛہہ، آز مانہٕ، آز چھُ کھیوٚن اِکوَٹے بَتہٕ۔ پَتہٕ کَرِ سُہ لٔڑکَس نِش معلوٗم، جانا ٹٲٹھِس چھا خٲرٕے، گۄڈٕ وٕچھ تا یہِ ما چھُ مرگُزار پیٚٹھۍ آمُت، أمِس کیٛاہ گوٚو بٔڑِتھ آز، خبر صحیح چھا کِنہٕ نہ؟ اَسہِ چھُ باسان یہِ چھِ نٔو کَتھ، مگر یہِ چھِ عینِ سُنت جناب رسول اللہ صلی اللہ علیہ وسلم۔ تَتھ چھُ وجہ، یہِ چھُ محبت چھُنہ، یہِ چھُ جذبہٕ اَکھ۔ اگر نہٕ یہِ حلال جایہِ گوٚو خرٕچ، تیٚلہِ کَتنَس گژھِ خرٕچ؟ یہِ گژھِ حرام جایہِ خرٕچ۔ پونٛسہٕ چھُنہ، یہِ چھُ طاقت۔ اگر نہٕ حلال جایہِ گوٚو خرٕچ، تیٚلہِ کَتنَس گژھِ خرٕچ؟ لٲزمَن گژھِ یہِ کَتھ جایہِ، تَتھ جایہِ خرٕچ، یَتھ جایہِ ناراض گژھِ ذاتِ پاکہِ حضرتِ۔ تَوَے گژھو یِمَن خۄدایَن خاندارنہِ دِژٕ رسول اللہ صلی اللہ علیہ وسلم۔ جب شوہر شام کو گھر آ جاوے، بیوی اپنے شوہر کی طرف محبت کی نظروں سے دیکھے اور شوہر اپنی بیوی کی طرف محبت کی نظروں سے دیکھے۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، ان دونوں کی طرف اللہ جل شانہ رحمت کی نظروں سے دیکھتے ہیں۔ لیکن سون چھُ اُلٹے معاملہٕ۔ ییٚلہِ أسۍ دفترس منٛز آسو، تَتہِ چھِ أسۍ ہر کٲنٛسہِ وٕچھان محبتٕچ نظرِ۔ ییٚلہِ گرٕ واتو، تَتہِ کیٛاہ چھُ گژھان؟ سیٖریَس، ہو ہا کٔرِتھ کَتھ کران، چھا کِنہٕ نہ؟ تَتہِ چھُنہٕ کَتھ کران کِہیٖنۍ، دَپان چھُ، مےٚ چھِ دِژمٕژ کٔمِس تام وظیٖفہٕ، کَتھ ٲسۍزٮ۪ن کران۔ ییٚتہِ اَسُن عینِ ثواب، دۄہَس چھُ یہِ آسان دفترس منٛز، راتَس دفتر أمِس منٛز آسان۔ دۄہَس چھُ یہِ دُکانَس پٮ۪ٹھ، راتَس دُکان۔ ییٚتہِ اَسُن عینِ ثواب، ہُہ آسان بِچٲرۍ صُبحَس پٮ۪ٹھ شام تام پرٛاران، کَتھا باتھا کَرو، مگر تَتہِ کیٛاہ چھُ گژھان یہِ؟ محبتُک گژھو اظہار کَرٕنۍ۔ محبت چھِ جذبہٕ، اگر نہٕ حلال جایہِ گوٚو خرٕچ، تیٚلہِ کَتنَس گژھِ خرٕچ؟ تَوَے چھِ آسان سٲری آز ژیٖرۍ آن لاین۔ کیٛاہ آسان؟ آن لاین چھُو سَمجھان کیٛاہ گوٚو؟ دِوان زال اَتہِ ما اَندِ کینٛہہ۔ یِمَن مَس کرٛہُن اوس، تِمَن گوٚو سفید۔ اَڑٮ۪ن درٛاوُکھ پریشٲنیو سۭتۍ مۄلہٕ مۄنٛجے، مگر اَندیو نہٕ اَتہِ۔ لہذا یِمَن خاندارنہِ چھِ دِژمَژٕ، تِمَن ٲسِو قدر کران۔ تِمَن ٲسِو، اللہ اکبر، تِمَن آسو، کرو سٲری انشاءاللہ۔ چلو، بُڈٕ تھی صحیح۔ All is well that ends well. یہِ چھُ حدیث۔ العبرة بالخواتیم، اعتبار چھُ خٲتمُکے آسان۔ پرواے چھُنہٕ کینٛہہ، اگر أسۍ برونٛٹھ وَنو گۄڈٕ کرِ، مگر ٲخرس پٮ۪ٹھ کٲشِر کہاوت تہِ چھُنہ، بُڈٕ سُنٛد عشق گوٚو، چھا کِنہٕ نہ؟ حالانکہ چھُنہٕ پتہ، وۄنۍ لگو نہٕ أسۍ کُنے، مگر خۄدایَن چھُ آسان اَمہِ ساتہٕ وَنان محبت بڑٕ عجیب و غریب ترٛوومُت۔ وَإِن مِّنْ آيَاتِهِ، اللہ تعالیٰ فرمان، وَإِن مِّنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا، میانیو نِشٲنیو منٛز چھُ مےٚ کوٚر تۄہہِ منٛز تُہُنٛد جورٕ پٲدٕ، لِتَسْكُنُوا إِلَيْهَا، تاکہِ تُہۍ کٔرِو سکوٗن حٲصِل۔ تَوَے چھِ وَنان خاندار، یہِ گٔے سکوٗنہِ خانہ۔ یہِ کیٛاہ گٔے؟ سکوٗنہِ خانہ۔ سکوٗنہِ خانہ۔ سکوٗن چھُ اَتی۔ رنٛگ رونٛگرٕ سۭتۍ چھُنہٕ سکوٗن آسان کینٛہہ۔ لَچھَس رۄپیَس یی بیڈ، اَمہِ سۭتۍ چھُنہٕ سکوٗن کینٛہہ۔ سکوٗن چھُس ییٚلہِ کیٛاہ آسٮ۪س؟ بٲژ آسٮ۪س۔ تَوَے فرموو رسول اللہ صلی اللہ علیہ وسلمو، ییٚمِس مردَس نہٕ خاندارِنۍ، سُہ چھُ مِسکیٖن۔ سُہ کیٛاہ چھُ؟ مِسکیٖن۔ کہِ ییٚتہِ چھِ واریاہ یِم جوان، یِم چھِ مِسکیٖن بِچٲرۍ۔ چھا کِنہٕ نہ؟ وۄنۍ کیٛاہ کَرو؟ یِتھَے پٲٹھۍ فرمووُکھ، یَس خاتوٗنہِ خاوند، سُہ چھُ مِسکیٖن۔ نہ پوٚز ؤنِو۔ اگر کٲنٛسہِ اَڈوَرَس منٛز چھِنہ خاندارِنۍ مَران، تٔمِس چھُنہٕ بَنان بِچٲرِس پَنُن گَرٕ تہِ اَژُن کینٛہہ۔ چھِ حض؟ مُشکِل چھُس گژھان۔ خُش خُش چھُ اَژان گَرٕ۔ یہِ چھِ خاندارنہِ سۭتی گَرَس پَتہٕ شوٗب آسان۔ خبر صحیح چھا؟ صحیح حض۔ تِمنٕے پرٛژھِو، یِمَن خاندارنہِ اَڈوَرے گُزران چھُ یا کانٛہہ حٲدثہٕ چھُ گژھان۔ تِم چھِنہٕ ٹھہران پَنُن گَرٕ اَژنَس پَتہٕ کِہیٖنۍ۔ دَپان خبر نۄش کیٛاہ وَنہِ اَتہِ۔ اللہ کٔرِن آسان۔ اللہ کٔرِن سٲنِس حالَس پٮ۪ٹھ رحم۔ کَرو سٲری اِنشاءاللہ۔ دوٚیِم کَتھ چھِ وَنٕنۍ۔ کٔشیٖرِ منٛز چھُ مشہوٗر، کورِ مول گوٚو زٔمیٖن تہٕ لٔڑکہٕ وول کیٛاہ گوٚو؟ آسمان۔ نہ، نہ، نہ۔ یہِ چھُ بَٹَن ہُنٛد سونٛچ۔ کورِ مول اوس پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ شوٗبیا؟ نبی تھاوو نہٕ زٔمیٖنَس پٮ۪ٹھ تہٕ پانہٕ کھسو آسمان، فرموو رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس زٕ کورِ آسَن یا زٕ بیٚنہِ آسَن، ترٛےٚ کورِ آسَن یا ترٛےٚ بیٚنہِ آسَن، تِمَن نَکھٕ ڈَکھ والہِ، تِمَن تربیت کَرِ، أمِس پٮ۪ٹھ چھُ جہنم حرام، جنت چھُ وٲجِب۔ بیٚیہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، یہِ تہِ بہٕ آسو جنتَس منٛز یِتھ پٲٹھۍ سۭتۍ سۭتۍ، یِتھ پٲٹھۍ یِمو زٕ اونٛگجہِ چھِ۔ مےٚ ؤنۍتو، ییٚمِس جنتَس منٛز ہمساے بَنہِ محمد رسول اللہ، اَمہِ کھۄتہٕ چھا بوٚڑ کانٛہہ سعادت؟ یہِ کٕہٕنٛدِ برکت؟ سٲری ؤنِو حض۔ کٕہٕنٛدِ برکت؟ کورِ۔ لیکن آز یُتھُے کوٗر زٮ۪وان کُنہِ گَرَس منٛز، تِمَن چھُ موٗڈٕے گژھان خراب۔ ہَش تہِ آسان نہ، وۄش ترٛاوان، ہُہ گٔیاو ٲستی، ہُہ گٔیاو۔ اللہ کٔرِنۍ آسان۔ مےٚ آو پَرُس فون اَکھ، حٲج صٲب چھُم فون کران، دوٚپُن، أمِس ڈاکٹر صٲبَس کٔرۍزِ نصیحت، 4 دۄہ وٲتۍ أمِس نٮ۪بر نیرنَس، أمِس کیٛاہ چھِ، خٲرٕے چھا؟ دوٚپُن، أمِس زایہِ کوٗر۔ أمِس زایہِ، حالانکہ رسول اللہ صلی اللہ علیہ وسلم، یَتھ گَرَس منٛز لٔڑکہٕ زٮ۪وان، اللہ تعالیٰ چھُ لٔڑکَس فرماوان، گژھ مٲلِس نِش، کَرُس مدد۔ لیکن یَتھ گَرَس منٛز کوٗر زٮ۪وان، اللہ تعالیٰ چھُ کورِ فرماوان، گژھ مٲلِس نِش، بہٕ کَرو تۄہہِ مدد۔ اسلامٕچ تعلیٖم چھِ البنات رحمت اللہ، کوٗر گٔے اللہ تعالیٰ سٕنٛز رحمت۔ ییٚمِس خۄدایَن سوٗز، سُہ گژھِ سمجھُن، مےٚ سوٗزوٕ خۄدایَن مغفرتُک سامان، رحمتُک سامان، نجاتُک سامان۔ وۄنۍ چھِ مےٚ أمِس صحیح تربیت کَرٕنۍ، تاکہِ اَمہِ گَرٕ خٲطرٕ تہِ رحمت، ییٚلہِ نٔیِس گَرَس منٛز گژھِ تِمَن خٲطرٕ تہِ رحمت، یُس نوٚو نسل آسہِ، اِنشاءاللہ تِہِنٛدِ خٲطرٕ تہِ رحمت۔ اِنشاءاللہ، اِنشاءاللہ بَنہِ تِہِنٛدِ خٲطرٕ تہِ رحمت۔ لہذا کورِ مول آسُن گژھو نہٕ پنٛنہِ خٲطرٕ عٲب سَمجھُن کینٛہہ۔ ژوٗرِم کَتھ، سُہ گوٚو، ییٚلہِ کورِ بطورِ مہر یا جاداد کانٛہہ چیٖز دِنہٕ یِوان چھُ، یہِ چھُ بَنان کورِ ہٕنٛز مِلکیت۔ چھَنہ یِوان؟ أمِس کورِ چھُ آسان مٲلِس سۭتۍ بَڑٕ عجیٖب غریٖب معاملہٕ۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ ژیٖرۍ مول چھُنہ گَرٕ یِوان، کوٗر چھِ یِوان دوران دوران، دَپان چھُس، "ابا کب آئے؟" لیکن یُتھُے نیٚچوٗ چھُنہ وٕچھان مٲلِس، یہِ دَپان، "ابا کیا لائے؟" أمِس چھِ آسان اَتہِ ٹھیلنٕے پٮ۪ٹھ نظر۔ أمِس چھِ اَتہِ آسان، ہُمِس کورِ چھِ آسان دِلَس پٮ۪ٹھ نظر۔ أمِس کورِ چھِ آسان دِلَس پٮ۪ٹھ نظر۔ بیٚیہِ چھُ بیٛاکھ چیٖز، ییٚلہِ نِکاح گوٚو، پَتہٕ چھُ مٲلسٕے وَنان، "ڈیڈا بہٕ گژھٕ گَرٕ۔" وۄنۍ چھَنہٕ یہِ مٲلۍ سُنٛد گَرٕ گَرٕ سَمجھان کینٛہہ۔ پنٛنہِ سارے خوشی، پنٛنہِ سٲری غم کٕمَن سۭتۍ وابستہٕ کران؟ یہِ چھِ اَمہِ وجہ سۭتۍ اَکھ سُنت یُس رسول اللہ صلی اللہ علیہ وسلم، یہِ چھِ تَتھ سُنتَس پاس و لحاظ تھاوان۔ بیٚیہِ چھُ أمۍ سُنٛد یہِ توکل۔ أمِس چھَنہٕ پَتہ یَس سۭتۍ مےٚ جوڑنہٕ آیَس، أمۍ سُنٛد أنٛدروٗن کیٛاہ چھُ۔ خبر صحیح چھا؟ اہن حظ، صحیح چھُ۔ لیکن أمِس کورِ ہُنٛد توکل چھُ، یہِ دُنیا چھُ أمۍ سۭتۍ، اَمے توکل سۭتۍ آباد۔ یہِ چھِ اَمے توکل سۭتۍ، یہِ گژھو سبق وٕچھو کوٗتاہ چھُ بوٚڑ بار سبق۔ بوٚڑ بار سبق کوٗتاہ چھُ، اللہ کٔرِنۍ آسان۔ دوٚیِم چیٖز چھُم، یِمن کورٮ۪ن سۭتۍ گژھِ نہٕ ظُلمُک معاملہٕ تہِ کَرُن۔ گۄڈٕنیتھٕے چھُ گژھان یَتھ جادادَس پٮ۪ٹھ نیاے، خبر صحیح چھا؟ کَتہِ حظ تھوٚوُتھ؟ ییٚلہِ نہٕ کُنہِ اَندٕ پوشو، تیٚلہِ چھُ بیٛاکھ جعل سٲزی گژھان۔ دَپان کیٛاہ حظ؟ وۄنۍ تھاوو دۄنوٕنی ہٕنٛدِس ناوَس کَتہِ؟ تی چھا؟ مےٚ آو نہٕ یہِ دۄنوٕنی ہُنٛد ناو کیٛاہ۔ ییٚلہِ بطورِ مہر آو دِنہٕ، یہِ چھِ کوٗر بَنان اَمِچ مٲلِک۔ یہِ کُنہِ تہِ جٲیِز کامہِ منٛز خرٕچ کٔرِتھ۔ مردَس کیٛاہ چھُ اَتھ سۭتۍ؟ خۄداے سٕنٛدٮ۪ن خزانن پٮ۪ٹھ چھَنہٕ اَسہِ نظر کینٛہہ، اَسہِ کَتھ پٮ۪ٹھ چھُ؟ اور ظُلُم چھُ سانٮ۪ن گَرَن منٛز ساروی کھۄتہٕ زیادٕ کَتھ پٮ۪ٹھ گژھان؟ تَوَے چھِ لوٗکھ دَپان، اَسہِ چھُ یوٗت خرٕچ کرنہٕ پَتہٕ آسہِ دِلٕے رَلان کینٛہہ۔ مےٚ دِل کَتھ رَلان؟ اَسہِ چھِ تیٖتۍ چیٖز دِلَن منٛز تھٲومٕتۍ نا درمیان، دِلَن پٮ۪ٹھ چھُ صرف بارٕے یوت واتان، چھا کِنہٕ نہ؟ گۄڈٕ چھِ 10 ؤری لَگان نِکاح تیٲری کَرنَس، پَتہٕ چھِ لَگان 10 ؤری قرضہٕ نکھٕ والنَس، دِل کَتہِ رَلان؟ یوٚتام یِم چیٖز أسۍ منٛزٕ باگ تُلوکھ، تیٖتِس کالَس رَلان نہٕ دِل۔ دِلَس تہٕ دِلَس درمیان گژھِ نہٕ کانٛہہ چیٖز آسُن۔ اَسہِ چھِ تیٖتۍ چیٖز تھٲومٕتۍ حٲیِل، دِلَن پٮ۪ٹھ چھُ تَمیُک کیٛاہ واتان؟ دودُے یوت چھُ واتان، راحت چھَنہٕ واتان، راحت چھَنہٕ واتان کینٛہہ۔ دوٚیِم، ییٚلہِ انیس بیس کا فرق چھُ آسان، دُنیا چھِ اصلی نِبانٕچ جاے۔ کیٛاہ چھِ یہِ؟ یہِ چھَنہٕ اطمینانٕچ جاے۔ اطمینانٕچ جاے کَتہِ چھِ اصلی؟ سُہ چھُ جنت۔ سُہ چھُ۔ ییٚتہِ اگر خاندارنہِ منٛز کُنہِ ساتہٕ کینٛہہ کٔمی آسہِ، صبر گژھو کَرُن۔ بہٕ اوسُس راتھٕے کِتابہِ منٛز پَران، بَڑٕ عجیٖب غریٖب صوٗرت حال۔ دارالعلوم دیوبندس ییٚمہِ ساتہٕ بُنیاد آیہِ ترٛاونہٕ، اُستاد تہِ اوس محموٗد، شاگرد تہِ اوس محموٗد۔ توجہ کٔرِو۔ اُستاد تہِ اوس محموٗد، شاگرد تہِ اوس محموٗد۔ یُس اُستاد، شاگرد اوس، یہِ بنیو شیخ الہند، حضرت محموٗد حسن صٲب گنگوہی شریف پٔرِو رحمۃ اللہ تعالیٰ۔ شیخ الہند بنیو یہِ۔ شیخ الہند فرماوان، میٲنِس أمِس اُستادس لٔج اَکہِ دۄہ بۄچھِ، دُپہرس نہٕ، أمِس ٲس زبردست، وٕچھ نا، کُنہِ ساتہٕ آسان زبردست بۄچھِ لٔج، کینٛژھا گژھِ ہے آسُن۔ دوٚپُن، یہِ گوٚو بَڑٕ شانہٕ سان کوٚت؟ گرٕ۔ بہٕ کھٮ۪مہٕ کھٮ۪ن۔ خاندارنہِ ٲس اَمہِ دۄہ کھٮ۪ژٕر بنٲومٕژ۔ خاندارنہِ ٲس۔ دوٚپُن، دسترخوان ترٛوو، یُتھُے ہسا مےٚ أمۍ نہ اکھ میوٚنٛڈ تُل، اَتھ حظ اوس نوٗنہٕ زہر۔ اَتھ اوس نوٗنہٕ زہر۔ اکھ ٲس بۄچھِ ہُنٛد زہر آلریڈی۔ پٮ۪ٹھٕ گوٚو نوٗنہٕ زہر۔ کٔژ زہر گٔے؟ زٕ زہر۔ ترٛیٚیِم کھوٚت اَتھ پٮ۪ٹھ شرارت۔ یہِ چھُ شرارت تہِ چھُ زہرٕے، وۄنۍ کٔژ زہر گٔے؟ ترٛےٚ۔ وۄنۍ یَس یہِ ٹۄپھ دِیہِ، سُہ مَرِ تَمہِ ساتہٕ تٔتھی۔ سُہ مَرِ، مگر دَپان، یہِ میون اُستاد، مےٚ ہسا آو اَمہِ ساتہٕ رحم۔ مےٚ دوٚپ، چلو، بَتہٕ کھٮ۪مہٕ نہٕ کِہیٖنۍ۔ دۄہَے چھِ بِچٲرۍ رَنٲنی، آز زَن گٔیَس غلطی۔ یہِ زہر پیالہٕ ہسا چیوٚو مےٚ، ترٛٮ۪نوَے زہر چیٚیہِ مےٚ۔ ترٛٮ۪نوَے زہر؟ چیٚیِم۔ یہِ چھُ بَڑٕ اَہَم معاملہٕ۔ شیخ الہند فرماوان، مےٚ ہسا وُچھ پَنُن اُستاد خوابَس منٛز، کیٛاہ کوٚر اللہ تعالیٰ ہَن ژےٚ سۭتۍ معاملہٕ؟ دوٚپنَس، ہے، اللہ تعالیٰ ہَن کٔر مےٚ مغفرت۔ اللہ تعالیٰ ہَن کٔر مےٚ۔ دوٚپنَس، کَتھ پٮ۪ٹھ کٔرنَے مغفرت؟ حالانکہ وٕچھِو، حدیث پَرناوَن وول، قرآن پَرناوَن وول، تفسیٖر پَرناوَن وول، اِسلٲمی علوٗمَن ہُنٛد درس دِنہٕ وول، ییٖتِس بٔڑِس درسگاہَس یُس گۄڈٕنیُک اُستاد آسہِ، ییٚمہِ سٕنٛدِ پٮ۪ٹھ اللہ تعالیٰ ہَن خٲر جٲری کوٚر، یہِ کوٗتاہ گژھِ آسُن اللہ تعالیٰ ہَن بانصیٖب اِنسان۔ بِلکُل صحیح۔ دوٚپنَس، اللہ تعالیٰ ہَن فرموو، یُتھُے ژٕ گَرٕ تَمہِ دۄہ بۄچھِ ہوٚت گوکھ، خاندارنہِ اوس نا تَتھ نوٗن زیادَے ترٛوومُت، ژےٚ کوٚرُتھ تَمہِ ساتہٕ صبر۔ ژےٚ کوٚرُتھ؟ ییٚلہِ ژےٚ تٔمِس بٔنٛدی پٮ۪ٹھ رحم کوٚرُتھ، بہٕ گوٚوُس ساروی کھۄتہٕ زیادٕ رحم کَرَن وول۔ گژھ، آز کَرٕ مےٚ اَمہِ کہِ برکت ژےٚ مغفرت۔ سبحان اللہ۔ ییٚلہِ خاندارَن دِلَن منٛز یہِ وُسعت آسہِ نا، تیٚلہِ چھُ بَنان گَرٕ جنتُک نموٗنہٕ۔ تیٚلہِ چھُ بَنان۔ لہذا پانَس منٛز کیٛاہ گژھو پٲدٕ؟ رِشتہٕ چھُ یی ہیٚچھناوان۔ اَدٕ واتہِ رِشتہٕ اَنٛدَس۔ اَدٕ واتہِ رِشتہٕ اَنٛدَس۔ أتی نیرَکھ اَمِکۍ رٕتۍ نتٲیِج۔ اللہ تعالیٰ دِیِن اَسہِ ساروِین بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیٖق۔